السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک اَصٕل پٲٹھۍ۔ وۄلُر، یُس زَن کہِ ییٚلہِ سبق چھُ، راتھ کَرے اَسہِ اَمِکۍ کینٛہہ سوال تہٕ آز پَکو أسۍ برٛونٛہہ کُن۔ سوال نمبر 4 چھُ آز کَرُن۔ الف خانَس منٛز دِنہٕ آمتٮ۪ن لفظن ہٕنٛدۍ معنی چھِ بے خانَس منٛز دِتھ، معنی تہٕ لفظ رلٲوِو۔ اَتھ چھُ کاندُر گوٚو ژۄچہِ بناوَن وول تہٕ کٕنَن وول، داندُر گوٚو سبزی کٕنَن وول، چھان گوٚو ہَچہِ کٲم کَرَن وول تہٕ مکانہٕ بناوَن وول، گوٗر گوٚو گُپن رَچھَن وول، دۄدٕ گوٗر گوٚو دۄد کٕنَن وول، کھار گوٚو شیٚستٕر سامان گرن وول تہٕ کٕنن وول۔ کرٛال گوٚو کترِو بانہٕ بناون وول تہٕ کٕنن وول۔ سۄنُر گوٚو سۄنہٕ سٕنٛدۍ وَس گرن وول تہٕ کٕنن وول۔ اَمہِ پتہٕ چھُ خٲلی جایہِ بٔرِو۔ گاسہٕ مٲدان، لرٮ۪ن، کٔشیٖرِ، بیوٚن بیوٚن۔ ٲبی جاناوارن چھِ ڈیش ڈیش قٕسم۔ گوٚو ٲبی جاناوارن چھِ بیوٚن بیوٚن قٕسم۔ وۄلرٕچہِ گاڈٕ چھےٚ سٲرسٕے ڈیش ڈیش منٛز مشہوٗر۔ وۄلرٕچ گاڈٕ چھےٚ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ گاڈٕ ہٲنز چھِ لۄکچن لۄکچن ڈیش ڈیش منٛز روزان۔ گاڈٕ ہٲنز چھِ لۄکچن لۄکچن لرٮ۪ن منٛز روزان۔ وۄلرس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ ڈیش ڈیش۔ وۄلرس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان۔ لفظہٕ اَڈٕ رلٲوِتھ بنٲیِو پوٗرٕ لفظ۔ مثال، تیل پلس بل، تیل بل۔ سمن پلس بل، یہِ گوٚو سمن بل۔ یارٕ پلس بل گوٚو یارٕ بل۔ وُرٕ پلس بل گوٚو وُرٕ بل۔ مزار پلس بل گوٚو مزار بل۔ اَمہِ پتہٕ چھُ، وۄلُر چھُ کٔشیٖرِ ہُنٛد مشہوٗر سَر، اما پوٚز سٲنِس ریاستس منٛز چھِ بیٚیہِ تہِ کینٛہہ سَر، مثالے ڈل، نگیٖن۔ ماسٹر جی یَس نِش کٔرِو شٮ۪ن خاص سَرن ہُنٛد ناو معلوٗم۔ یِتھَے کٔنۍ چھُ ہوکٕرۍ سَر، آنچار سَر، مانسبل سَر، سرن سَر، مان سَر، گاڈٕ سَر۔ تہٕ اُمید چھِ یوٚتام آسہِ تۄہہِ سمجھ آمُت۔ پگاہ سَمکھو بیٚیہِ برٛونٛہہ کُن۔ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔